مسلمانو، بیٚیہِ مہ ٲسِو یِمن مسجدن اندر رۄبس بغٲر بیٚیہِ کٲنٛسہِ لایان ناد۔ مسجد اللہ تعالیٰ سُنٛد گرٕ، اور مسجد اندر اللہ تعالیٰ تعلیٖم دِوان کائنات کٮ۪ن مومنن مسلمانن۔ مسجد نٮ۪بر چھا تیٚلہِ بیٚیہِ کٲنٛسہِ ناد لاینس گُنجٲیش؟ نہ۔ یہِ فرمو پیغمبر کریم صلی اللہ علیہ وسلمو، فرموکھ، "احب البلاد الی اللہ مساجدها۔" کائنات کیو زمین ٹکڑو اندرٕ گوٚو رب کائناتس ساروی کھۄتہٕ محبوب خطۂ ارض سُہ، ییٚتٮ۪تھ کائنات کیو مسلمانو مسجد آسہِ ترٲومٕژ سنگِ بنیاد۔ یہِ گوٚو محبوب زمین اندرٕ خطۂ ارض در دربارِ حضرت اللہ۔ ییٚلہِ نہٕ رۄب سٕنٛدِس محبوب زمین ہٕنٛدِس ٹُکڑس پٮ۪ٹھ رۄبس بغٲر بیٚیہِ کٲنٛسہِ ناد لاینس گُنجٲیش تہٕ جواز، مسجد نٮ۪بر چھنہٕ اللہ تعالیٰ ہس بغٲر بیٚیہِ کٲنٛسہِ ناد لاینس ہرگز تہِ گُنجٲیش۔ مسجد ہُنٛد آسُن سماجس خٲطرٕ کیٛاہ چھِ تعلیٖم؟ یہِ مسجد چھِ کران عقٲیدن ہٕنٛز درستگی۔ یہِ چھِ أکِس رۄبِ کائناتس منٛگنٕچ تعلیٖم دِوان۔ یہِ چھِ أکِس رۄبِ کائناتس جُکنٕچ تعلیٖم دِوان۔ گوٚو بیٚین لفظن اندر ونو، مسجدن ہُنٛد آسُن چھُ کران شرک و بدعتن تردید۔ مسجدن ہُنٛد آسُن چھُ، یہِ چھُ غٲر اللہن ہٕنٛدِس منٛگنس خلاف، غٲر اللہن ہٕنٛدِس جُکنس خلاف۔ مسجد آسٕنۍ سماجس اندر، یہِ چھِ سماج خٲطرٕ ہر معاملس اندر رونق۔ فرمان پیغمبر کریم صلی اللہ علیہ وسلم ہیٚژ بنو نجار کٮ۪ن لوٗکن بُلٲیِتھ مسجد خٲطرٕ زمین۔ ییٚلہِ زمین ہٮ۪نہٕ آے، امہِ پتہٕ کیٛاہ اوس پیغمبر کریم صلی اللہ علیہ وسلم سُنٛد رول؟ علماء چھِ فرماوان، یِم چھِ زٕ تعمیٖر۔ اکھ گوٚو حسی تعمیٖر، ییٚلہِ تۄہہِ مسجد خٲطرٕ اپیل یِیو کرنہٕ، ہے سیمنٹ دِیِو، ہے ششتٕر دِیِو، ہے باجر دِیِو، سیرِ دِیِو، لٔکٕر دِیِو، دارِ دِیِو، دروازٕ دِیِو۔ مسجد چھِ یِوان دیوار کھالنہٕ، بُنیاد ترٛاونہٕ، سلیب ترٛاونہٕ۔ یہِ گوٚو حسی تعمیٖر۔ فرماوان دۄنوٕنی تعمیٖرن اندر اوس پانہٕ شانہٕ بہ شانہٕ موجود محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانن نِش آے مسجد خٲطرٕ تعمیٖر باپتھ مال متاع طلب کرنہٕ۔ فرماوان علماء اسلام، فرماوان جوگ در جوگ ٲسۍ، خوش و خرم ٲسۍ پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدۍ صحابہ مسجد ہٕنٛدِس تعمیٖرس اندر پنُن پان تھٲیِتھ شامل در دربارِ حضرت اللہ۔ مسجد ہُنٛد تعمیٖر کرُن، یہِ چھُ سماج خٲطرٕ رونق ہر معاملس اندر۔ فرماوان اشعار ٲسۍ پیغمبر کریم صلی اللہ علیہ وسلمس زبانِ مبارکس پٮ۪ٹھ۔ فرماوان ٲسۍ، "اللہم لا خیر الا خیر الآخرہ۔" پروردگارا، رٕژر چھُنہٕ، خٲر چھُنہٕ، اگر چھُ، بس چھُ آخرتس اندر رٕژر تہٕ خٲر۔ اللہم لا خیر الا خیر الآخرہ فاغفر للانصار والمہاجر۔ مہاجرن تہٕ انصارن یِہُنٛد یہِ جوش و جذبہٕ، مسجد باپتھ محنت، کوٗشش، یِم ٲسۍ مسجد ہٕنٛدِ خٲطرٕ کنہِ تُلان، پل تُلان، پننٮ۪ن پھیکٮ۪ن پٮ۪ٹھ، پننٮ۪ن شانن پٮ۪ٹھ، پننٮ۪ن کھۄنن اندر۔ فرماوان یورٕ اوسُکھ دۄیہِ خٲر دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسجد ہٕنٛدِس تعمیٖرس اندر پنُن پان شامل حال تھاوُن مسلمانو۔ رسول اکرم صلی اللہ علیہ وسلمو فرمو، مسجد تعمیٖر کرٕنۍ، یہِ چھِ سماج خٲطرٕ اخلٲقی پیغام، حیہُک پیغام۔ امہِ سۭتۍ چھِ کردارس اندر گژھان أکِس مسلمانس اندر تبدیلی، عقٲیدن ہٕنٛز درستگی، معاشرس سماجس یِوان بہار۔ بیٛاکھ گوٚو، مسجد بناونس اندر چھُ آخرتُک خٲر تھوٚومُت پننٮ۪ن بندن ہٕنٛدِ خٲطرٕ شامل حال حضرت اللہ۔ ؤلِو سٲری رچھو اللہ اکبر أسۍ وچھس اندر۔ ؤلِو سٲری رچھو اللہ اکبر أسۍ وچھس اندر۔ قرآنس تھپھ کرو محکم، نبی رٹہن پنُن رہبر۔ قرآنس تھپھ کرو محکم، نبی رٹہن پنُن رہبر۔ کرو انکار طاغوتن، پھرو رخ ذات پاکس کُن۔ کرو انکار طاغوتن، پھرو رخ ذات پاکس کُن۔ تسٕندے طرفہٕ زانو خٲر، تسٕندے طرفہٕ زانو شر۔ تسٕندے طرفہٕ زانو خٲر، تسٕندے طرفہٕ زانو شر۔ قرآنس تھپھ کرو محکم، نبی رٹہن پنُن رہبر۔ مسلمان روزنُے مقصد، بناوو زندگانی ہُنٛد۔ مسلمان روزنُے مقصد، بناوو زندگانی ہُنٛد۔ کرو أتھی مقصدس قربان پنُن زُو جان سیم و زر۔ کرو أتھی مقصدس قربان پنُن زُو جان سیم و زر۔ قرآنس تھپھ کرو محکم، نبی رٹہن پنُن رہبر۔ زمین رب سُنٛد زمینس پٮ۪ٹھ، کرو رب سُنٛد حکم جٲری۔ زمین رب سُنٛد زمینس پٮ۪ٹھ، کرو رب سُنٛد حکم جٲری۔ تُلو پننٮ۪ن پھیکٮ۪ن پٮ۪ٹھ بار، علم دین آ سرور۔ تُلو پننٮ۪ن پھیکٮ۪ن پٮ۪ٹھ بار، علم دین آ سرور۔ ؤلِو سٲری رچھو اللہ اکبر، أسۍ وچھس اندر۔ قرآنس تھپھ کرو محکم، نبی رٹہن پنُن رہبر۔ واجب الاحترام صدر ضلع جمعیت اہل حدیث ضلع اسلام آباد و نائب صدر ضلع جمعیت اہل حدیث ضلع اسلام آباد، ناظم ضلع، ناظم تبلیغ، صدر تحصیل قاضی گنڈ، مندوبین حضرات، مجلس منٛز شٲمِل سپٕدمٕتیو بزرگو، نوجوان ساتھیو اور میانیو پردہ نشین ماجو ہمشیرو، شروعس اندر بے شمار لاتعداد حمد و ثنا، حمد و تعریف، بزرگی و برتری اللہ سبحانہ و تعالیٰ سٕنٛدِس ذات مقدسس لائق، زیبا، شایع، ییٚمۍ رب کائناتن اسہِ از توفیق عظیم عنایت فرمو۔ أکِس عظیم تہٕ اہم ترین مقصدس پٮ۪ٹھ گٔے أسۍ یتھ دینی پروگرامس اندر پنٕنۍ حٲضری پیش کران، یُس پروگرام أکِس مسجد ہٕنٛدِس سنگ بنیادس، أکِس دارالعلوم کِس سنگ بنیادس، بیٚیہِ أکِس مسافر خانہٕ کِس سنگِ بُنیادس پٮ۪ٹھ قٲیِم چھُ آمُت کرنہٕ۔ تمام مسلمانن ہٕنٛز حٲضری، یِم یور آیہِ، تِم سٲری چھِ اللہ تعالیٰ سٕنٛدِس دربارس اندر اجر و ثواب حٲصِل کرنہٕ خٲطرٕ یہِ کوٗشش عملہِ اندر أنِتھ۔ عرشہِ وٲلِس رۄبس کرو زارٕ پار، پروردگار سون سمُن کر قبوٗل پننہِ دربار۔ سٲری مسلمان دوٗرٕکۍ نزدیٖکٕکۍ از آمٕتۍ یتھ مجلس اندر پنٕنۍ جٲیز حاجات و مطالبات ہٮ۪تھ۔ عرشہِ وول رۄب کٔرِن سٲنۍ جٲیز حاجات روا دوا۔ واریاہ مسلمان، أڑۍ فونس پٮ۪ٹھ ونان، أڑۍ مجلس اندر ونان، مختلف مصٲیبن مشکلاتن اندر۔ عرشہِ وول رۄب کٔرِن اسہِ سارنٕے مسلمانن مصٲیبو مشکلاتو نِش آزاد۔ آمین یا رب العالمین۔ حمد و ثنا پتہٕ ٲسِن بیش بہا درود و سلام بر ذات اقدس خیر الانام محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ہس، یِم سٲنۍ رہبر اعظم، یِم رب کائناتن سانہِ رہبری تہٕ رہنمٲیی خٲطرٕ یتھ کائناتس کُن آخری نبی تہٕ آخری رسول بنٲیِتھ مبعوث فرمٲے۔ یِمو اسہِ تام اللہ رب العالمین سٕنٛز دعوت، رب کائنات سٕنٛز معرفت، اللہ بزرگ و برتر سٕنٛدۍ احکامات بنفس نفیس واتنٲے۔ بعد از حمد و ثنا تہٕ درود و سلام، مسجد ہُنٛد کیٛاہ چھُ کنٹریبیوٹ اصلاحِ معاشرٕ کِس تناظرس اندر؟ مسجد کیٛاہ چھِ کنٹریبیوشن کران معاشرٕ سُدھارنس اندر؟ اکھ عظیم چیز پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ سیرت مطہرہ سۭتۍ تعلق تھاوان۔ کۭژاہ چھِ مسجد اہم أکِس سماجس خٲطرٕ؟ یہِ اگر أزکٮ۪ن ذمہ دارن ونو، تِم چھِ ونان امِچ عظمت، یہِ کۭژاہ چھِ اہم۔ اگر أزکٮ۪ن مسلمانن پرژھو، مسجد ہُنٛد کیٛاہ چھُ رول سماج ریفارم کرنس اندر، بیٛاکھ گوٚو تمہِ دورٕچ کرو کتھ، یتھ دورس اندر پانہٕ اوس داعی اعظم بٔنِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسجد ہٕنٛز عظمت، اہمیت کیٛاہ چھِ سماجس اندر؟ مکہ مکرمہ پٮ۪ٹھ مدینہ طیبہس کُن گژھان، ہجرت کٔرِتھ پنٕنۍ قدمِ مبارک ہٮ۪تھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مدینہ طیبہ وٲتِتھ گۄڈٕنیُک پننہِ خٲطرٕ روزنٕچہِ جایہِ ہُنٛد انتظام تہٕ اہتمام کران کینٛہہ، پننہِ خٲطرٕ نہٕ مکان بناونہٕ خٲطرٕ سعی تہٕ کوٗشش کران کینٛہہ۔ گۄڈٕ اللہ تعالیٰ سٕنٛدِ گرٕ خٲطرٕ سعی تہٕ کوٗشش کران، تمہِ خٲطرٕ زمیٖن تلاش کران، مسجد ہُنٛد تعمیٖر عملہِ اندر اننہٕ خٲطرٕ محنت تہٕ کوٗشش کران سید المرسلین محمد رسول اللہ صلی اللہ علیہ وسلم۔ أکِس سماجس بدلاو اننہٕ خٲطرٕ چھُ مسجد ہُنٛد آسُن سٮ۪ٹھاہ اہم تہٕ ضروٗری۔ اتہِ چھُ اخلٲقی پیغام، اتہِ چھُ سماجس خٲطرٕ حیہُک پیغام اور عظیم چیز یتھ کُن اللہ تعالیٰ ہن مسجدن ہٕنٛز نسبت فرمو۔ رب فرمون، "وَأَنَّ الْمَسَاجِدَ لِلَّهِ"۔ یِم کائناتس اندر مساجد، یِم چھِ اللہ تعالیٰ سٕنٛزے مسجد، یِم چھِ رب سٕنٛدِ گرٕ کائناتس اندر۔ "فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا"۔ مسلمانو، بیٚیہِ مہٕ ٲسِو یِمن مسجدن اندر ربس بغٲر بیٚیہِ کٲنٛسہِ لایان ناد۔ مسجد اللہ تعالیٰ سُنٛد گرٕ، اور مسجد اندر اللہ تعالیٰ تعلیٖم دِوان کائنات کٮ۪ن مومنن مسلمانن۔ مسجد نٮ۪بر چھا تیٚلہِ بیٚیہِ کٲنٛسہِ ناد لاینس گُنجٲیش؟ نہ۔ یہِ فرمو پیغمبر کریم صلی اللہ علیہ وسلمو، فرموکھ، "أحب البلاد إلى الله مساجدها"۔ کائنات کیو زمین ٹکڑو اندرٕ گوٚو رب کائناتس ساروی کھۄتہٕ محبوب خطۂ ارض سُہ، ییٚتٮ۪تھ کائنات کیو مسلمانو مسجد آسہِ ترٲومٕژ سنگِ بنیاد۔ یہِ گوٚو محبوب زمین اندرٕ خطۂ ارض در دربارِ حضرت اللہ۔ ییٚلہِ نہٕ رب سٕنٛدِس محبوب زمین ہٕنٛدِس ٹُکڑس پٮ۪ٹھ ربس بغٲر بیٚیہِ کٲنٛسہِ ناد لاینس گُنجٲیش تہٕ جواز، مسجد نٮ۪بر چھنہٕ اللہ تعالیٰ ہس بغٲر بیٚیہِ کٲنٛسہِ ناد لاینس ہرگز تہِ گُنجٲیش۔ مسجد ہُنٛد آسُن سماجس خٲطرٕ کیٛاہ چھِ تعلیٖم؟ یہِ مسجد چھِ کران عقٲیدن ہٕنٛز درستگی، یہِ چھُ أکِس رۄبِ کائناتس منگنٕچ تعلیٖم دِوان۔ یہِ چھُ أکِس رۄبِ کائناتس جُکنٕچ تعلیٖم دِوان۔ گوٚو بیٚین لفظن اندر ونو، مسجدن ہُنٛد آسُن چھُ کران شرک و بدعتن تردید۔ مسجدن ہُنٛد آسُن چھُ، یہِ چھُ غیر اللہن ہٕنٛدِس منگنس خلاف، غیر اللہن ہٕنٛدِس جُکنس خلاف۔ مسجد آسٕنۍ سماجس اندر، یہِ چھِ سماج خٲطرٕ ہر معاملس اندر رونق۔ فرمان پیغمبر کریم صلی اللہ علیہ وسلم ہاو یژ بنو نجار کٮ۪ن لوٗکن بُلٲیِتھ مسجد خٲطرٕ زٔمیٖن۔ ییٚلہِ زٔمیٖن ہٮ۪نہٕ آے، امہِ پتہٕ کیٛاہ اوس پیغمبر کریم صلی اللہ علیہ وسلم سُنٛد رول؟ علماء چھِ فرماوان، یِم چھِ زٕ تعمیٖر۔ اکھ گوٚو حسی تعمیٖر، ییٚلہِ تۄہہِ مسجد خٲطرٕ اپیل یِیو کرنہٕ، ہے سیمنٹ دِیِو، ہے ششتٕر دِیِو، ہے باجر دِیِو، سیرِ دِیِو، لٔکٕر دِیِو، دارِ دِیِو، دروازٕ دِیِو۔ مسجد چھِ یِوان دیوار کھالنہٕ، بُنیاد ترٛاونہٕ، سلیب ترٛاونہٕ۔ یہِ گوٚو حسی تعمیٖر۔ فرماوان دۄنوٕنی تعمیٖرن اندر اوس پانہٕ شانہٕ بہ شانہٕ موجود محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانن نش آے مسجد خٲطرٕ تعمیٖر باپتھ مال متاع طلب کرنہٕ۔ فرماوان علماء اسلام، فرماوان جوگ در جوگ ٲسۍ، خوش و خرم ٲسۍ پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدۍ صحابہ مسجد ہٕنٛدِس تعمیٖرس اندر پنُن پان تھٲیِتھ شامل در دربارِ حضرت اللہ۔ مسجد ہُنٛد تعمیٖر کرُن، یہِ چھُ سماج خٲطرٕ رونق ہر معاملس اندر۔ فرماوان اشعار ٲسۍ پیغمبر کریم صلی اللہ علیہ وسلمس زبانِ مبارکس پٮ۪ٹھ۔ فرماوان ٲسۍ، اللہم لا خیر الا خیر الآخرہ۔ پروردگارا، رٕژر چھُنہٕ، خٲر چھُنہٕ، اگر چھُ، بس چھُ آخرتس اندر رٕژر تہٕ خٲر۔ اللہم لا خیر الا خیر الآخرہ فاغفر للانصار والمہاجر۔ مہاجرن تہٕ انصارن یِہُنٛد یہِ جوش و جذبہٕ، مسجد باپتھ محنت، کوٗشش، یِم ٲسۍ مسجد ہٕنٛدِ خٲطرٕ کنہِ تُلان، پل تُلان، پننٮ۪ن پھیکٮ۪ن پٮ۪ٹھ، پننٮ۪ن شانن پٮ۪ٹھ، پننٮ۪ن کھۄنن اندر۔ فرماوان یورٕ اوسُکھ دعایہِ خٲر دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسجد ہٕنٛدِس تعمیٖرس اندر پنُن پان شامل حال تھاوُن۔ مسلمانو، رسول اکرم صلی اللہ علیہ وسلمو فرمو، مسجد تعمیٖر کرٕنۍ، یہِ چھِ سماج خٲطرٕ اخلٲقی پیغام، حیہُک پیغام۔ امہِ سۭتۍ چھِ کردارس اندر گژھان أکِس مسلمانس اندر تبدیلی، عقٲیدن ہٕنٛز درستگی، معاشرس سماجس یِوان بہار۔ بیٛاکھ گوٚو، مسجد بناونس اندر چھُ ٲخرتُک خٲر تھوٚومُت پننٮ۪ن بندن ہٕنٛدِ خٲطرٕ شامل حال حضرت اللہ۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمو حدیث مبارک، فرموک، ان مما یلحق المؤمن من عمله وحسناته بعد موته۔ ییٚلہِ اکھ مومن مسلمان دنیا منٛز مران چھُ، یہِ چھُ پتھ کُن تراوان کینٛہہ نیکی، یِمن نیکین ہُنٛد پھل تہٕ بدلہٕ چھُ أمِس برابر تا صبح قیامت تھاوان شامل حضرت اللہ۔ صدقہ جاریہ یتھ أسۍ ونان چھِ۔ فرمون مسلمان چھُ پتھ کُن تراوان عملہٕ۔ عملن اندر کم کم عملہٕ؟ فرمووُکھ، علما علمه ونشره۔ اکھ چھُ تراوان علم، امِچ نشر و اشاعت ٲسۍتن کٔرمٕژ، یا یہِ پھٲلومُت، ہیٚچھنومُت ٲسۍتن یہِ علم کائناتس اندر، یہِ چھُس توشے آخرتس اندر، میزان حسناتس اندر تھاوان موجود حضرت اللہ۔ ییٚلہِ علم وٕچھو سماجس اندر، علم دٔپِتھ گوٚو ما قال اللہ و قال رسول صلی اللہ علیہ وسلم۔ علماء فرماوان امیُک مرکز تہِ چھُ مسجد۔ یہِ علم نشر کرُن، یِمن دروسن ہُنٛد اہتمام، خطبہ جمعہُک اہتمام، یا دینی پروگرامن ہُنٛد اہتمام، امہِ خٲطرٕ چھِ مسجد مسلمانو متعین کٔرمٕژ۔ لہذا آخرت کٮ۪ن اعمالن اندر تہِ چھُ مسجد ہُنٛد کلیدی کردار۔ دوٚیِم فرماوان، وولدا صالحا ترکہ۔ بیٚیہِ چھس دوٚیِم عمل، سۄ گٔیَس اولاد صالح۔ اولاد صالح، اولاد صالح بنہِ اکھ اولاد تیٚلی، ییٚلہِ مول موج پننٮ۪ن اولادن مسجد کُن کرِ وتھ ہموار، مسجد اندر اولادن ہُنٛد یُن، اتہِ حلقہ درسن اندر بِہُن، اتہِ درسگاہ معلمس نِش پنٕنۍ تعلیٖم پرٕنۍ ہیٚچھِنۍ، تیٚلے بنہِ اولاد صالح۔ امہِ خٲطرٕ تہِ مسجد متعین کٔرمٕژ اسلامن تہٕ پیغمبر اسلام محمد رسول اللہ۔ بلکہ ییٚلہِ پران چھِ مسجد نبوی، سۄ ٲس نہٕ صرف نماز پرنٕچی یوت جاے کینٛہہ، تتہِ ٲس تعلیٖم و تربیت گژھان، تتہِ ٲس اخلٲقی تربیت گژھان، تتہِ اوس مسلمانن وعظ و نصیحت گژھان، تتہِ اوس مشورٕ گژھان۔ ہر لحاظس اندر مسلم سماجس خٲطرٕ مسجد ہُنٛد تعمیٖر، مسجد ہُنٛد آباد آسُن، یہِ چھُ خٲرٕے خٲر۔ پیغمبر کریم صلی اللہ علیہ وسلمو فرمووُکھ، اولاد آسہِ نہٕ صالح۔ أکِس مٲلِس چھِ اولاد صالح تیٚلی، ییٚلہِ یِم اولاد آسن مسجدن اندر باجماعت نمازن اندر شامل، ییٚلہِ یِم فجرس، ظہرس، عصرس، مغربس، عشاس آسن مسجد کران آباد، تیٚلی بنہِ اولاد صالح۔ یِتھے پٲٹھۍ فرمووُکھ، ومصحفا ورثه، اگر پتھ کُن لائبریری آسن ترامژٕ، کتاب آسن ترامژٕ ہارڈ کاپین اندر، یِم لُکھ پرن۔ مسجدن اندر ییٚلہِ مسجدن ہُنٛد قیام چھُ گژھان، ییٚتٮ۪تھ ییٚتٮ۪تھ جمعیتس مسجد چھِ، الحمدللہ، لۄکٕٹ یا بٔڑ لائبریری چھِ اتھ مسجد اندر جمعیت کیو ذمہ دارو تھٲومٕژ، الحمدللہ، سنبھٲلِتھ شیٖرِتھ، یتھ اندر کتابہٕ، تفسیر، حدیث چن ہٕنٛز کتابہٕ، سیرت چہِ کتابہٕ، عقائد چہِ کتابہٕ، یا مختلف مسائلن پٮ۪ٹھ مبنی کتاب۔ گوٚو اتھ اندر تہِ مسجد ہُنٛد رول بڑٕ اہم۔ پتھ کُن ییٚلہِ ژٕ عملہٕ ترٛایکھ، پگاہ دِیی آخرتس اندر یِمن عملن ہُنٛد جزا، اجر و ثواب ذات ذوالجلال حضرت اللہ۔ یِتھے پٲٹھۍ فرماوان پیغمبر کریم صلی اللہ علیہ وسلم، فرماوان، أو مسجدا بناه أو بيتا لابن السبيل بناه۔ دۄنوٕنی گرن ہٕنٛز چھِ یتھ حدیث مبارکس اندر ذکر کٔرمٕژ محمد رسول اللہ۔ یا آسہِ مسلمانن مسجد بنٲومٕژ کائناتس اندر، یہِ مسجد بناونہٕ پتہٕ، دنیا منٛز نیرنہٕ پتہٕ دِیس میزان حسناتن اندر اجر عظیم ذات ذوالجلال حضرت اللہ۔ یا فرمووُکھ، أو بيتا لابن السبيل، یا آسہِ مسافرن ہٕنٛدِ خٲطرٕ روزنٕچ جاے بناونہٕ آمٕژ مسلمانو ہٕنٛدِ ذٔریعہٕ، یہِ تہِ چھُ توشے آخرتس اندر صدقہ جاری چن کامٮ۪ن اندر شمار کوٚرمُت محمد رسول اللہ۔ یہِ ہسا گوٚو مسلمانو حصہٕ تعمیٖر۔ مسجد تو بنا دی شب بھر میں ایمان کے حرارت والوں نے، مسجد تو بنا دی شب بھر میں ایمان کی حرارت والوں نے، من اپنا پرانا پاپی تھا، برسوں سے نمازی بن نہ سکا۔ مسجد چھِ بنٲیِتھ واریاہ کائناتس اندر۔ وۄنۍ چھِ کتھ یِوان کرنہٕ، سُہ گوٚو معنوی تعمیٖر۔ مسجد چھِ بنٲیِتھ واریاہ کائناتس اندر مسلمانو، مگر واریاہ مسجد چھِ تِم بناونہٕ آمژٕ، یِمن مسجدن بانگ پرنہٕ خٲطرٕ کٕہٕنۍ چھُنہٕ تیار کائناتس اندر۔ کٲشِر نعت خوانن ووٚن، دوٚپُن، مسجدن کِژھ زیب و زینت، رنگ برنگ ممبر ژۄپٲرۍ۔ از چھِ مسجد بڑٕ سجٲیِتھ، از چھِ مسجد بڑٕ چمکاونہٕ آمٕژ۔ مسجدن کِژھ زیب و زینت، رنگ برنگ ممبر ژۄپٲرۍ، مگر پوٚز جبیٖنو پٮ۪ٹھ نمازن ہُنٛد سُہ نشان غٲب گوٚو۔ آسمانس تل زمینس پٮ۪ٹھ مسلمان غٲب گوٚو۔ اکھ مشعل بردار مومن تَے مہربان غٲب گوٚو۔ مسجد ییٚلہِ تعمیٖر کَرِوٕ، مسجد ییٚلہِ سجایِوٕ، ییٚلہِ یِمن مسجدن تعمیٖری لحاظ وسعت بخشوٕ، وۄنۍ چھو یِم مسجد کران مطالبہٕ مسلمانو، وۄنۍ کٔرِہُن یِم مسجد پننیو عملو سۭتۍ آباد۔ بس، یہِ چھُ دوٚیِم عظیٖم مقصد۔ ییٚلہِ مسجد آباد گژھِ، ییٚلہِ مسجد آباد یی کرنہٕ نمازو اعتبار، درسی پروگرامو اعتبار، درسگاہن ہٕنٛدِ تعلیٖم و تربیت کہِ اعتبار، مسجد آباد کرٕنۍ چھِ یِہے۔ ییٚلہِ مسجد آباد یِن کرنہٕ، یہِ چھُ یِہُنٛد اصل تعمیٖر۔ اصل تعمیٖر چھُ یِہے۔ ییٚلہِ مسجد یِن عبادتو خٲطرٕ آباد کرنہٕ، نمازو سۭتۍ یِن آباد کرنہٕ، جوگ در جوگ آسہِ مسلمان مسجد اندر پنٕنۍ حٲضری دِوان، فرمووُکھ، مومن سٕنٛز کیٛاہ مثال چھِ؟ مومن سٕنٛز مثال حض اکھ عربی مقولہٕ۔ دپان، مومن چھُ تِتھے پٲٹھۍ مسجد اندر لبان اطمینان، یِتھ پٲٹھۍ یہِ گاڈ چھِ لبان آبس اندر اطمینان۔ کیازِ؟ ربن فرمو، انما یعمر مساجد اللہ من آمن باللہ والیوم الآخر۔ مسجد آباد کرٕنۍ، یہِ حسی تعمیٖر چھا، یہِ معنوی تعمیٖر چھا؟ دۄنوٕنی تعمیٖرن کٔرٕے اللہ تعالیٰ ہن نسبت ایٖمانس سۭتۍ۔ ایٖمان گوٚو مسجد آباد کرٕنۍ معنوی طور تہِ، حسی طور تہِ۔ ربن فرموو، من آمن باللہ، یُس اللہ تعالیٰ ہس پٮ۪ٹھ ایٖمان تھاوان، سُے چھُ مسجدن برن لول، سُے چھُ مسجدن ہٕنٛدِ تعمیٖر، سنگِ بُنیاد خٲطرٕ بُلٲمتٮ۪ن اجتماعن اندر پنٕنۍ حٲضری دِوان پیش کٔرِتھ۔ یہِ چھِ أمۍ سٕنٛدِ ایٖماندار آسنٕچ علامت۔ برونٛہہ کُن فرموو ربِ کائناتن، والیوم الآخر۔ اکھ ایٖماندار آسنٕچ علامت، بیٚیہِ آخرتس پٮ۪ٹھ ایٖمان تھاونٕچ علامت، یُس مسجدن دُنیاہس اندر آباد کرِ پننیو نمازو سۭتۍ، پننیو رکوعو سۭتۍ، پننیو سجودو سۭتۍ، تعلیٖمی پروگرامو سۭتۍ، اخلٲقی درس و دروسو سۭتۍ۔ فرمووُکھ، مومنس چھُ مسجد منٛز یِوان تیُتھُے آرام، یُتھ أمِس گاڈِ چھُ یِوان اتھ آبس اندر آرام۔ اور پیغمبر کریم صلی اللہ علیہ وسلم فرمووُکھ، مسلمانو، دۄہ چھُ یِنہٕ وول، ییٚمہِ دۄہ کائناتس کرِ اختتام پروردگار۔ ییٚمہِ دۄہ کائنات فنا گژھِ، قیامتُک دۄہ وٕچھو أسۍ۔ فرمووُکھ، سبعة یظلہم اللہ فی ظلہ۔ مگر ستہِ قٕسمٕکۍ انسان، یِم خوش قسمت انسان، یِم خوش بخت انسان آسن کائناتس اندر، ییٚلہِ کائناتٕکۍ سٲری انسان آسن گرمہٕ سۭتۍ پریشان، عرقہٕ سۭتۍ پریشان، میدانِ محشرس اندر آسن بغیر لباس، امہِ ساتہٕ تہِ مسجد آباد کرن وٲلِس عظمت دِژمٕژ محمد رسول اللہ۔ فرمووُکھ، ستہِ قٕسمہٕ کٮ۪ن انسانن آسہِ اللہ تعالیٰ ہن خصوٗصی اعزاز تھوٚومُت۔ یِمن آسہِ عرشِ عظیٖمُک سایہِ تھوٚومُت ذاتِ پاکہِ حضرت اللہ۔ پروردگارا، کرِہن نہ یہِ جماعت تہِ تِمنٕے اندر شُمار، کرِہکھ نہ سٲنۍ والدین تہِ شُمار، کرِہکھ نہ سٲنۍ اسلاف تہِ شُمار۔ آمین یا رب العالمین۔ ستہِ قٕسمٕکۍ انسان، یِمن ستن انسانن اندر فرمو رسول اللہ صلی اللہ علیہ وسلم اکھ صاحب، فرمووُکھ، ورجل قلبہ معلق فی المساجد۔ یِمن ستن منٛز آسہِ اکھ صاحب سُہ، ییٚمۍ سُنٛد دِل آسہِ ہمیشہِ آسان لٔگِتھ اللہ تعالیٰ سٕنٛدِس گرس سۭتۍ، ییٚمۍ سُنٛد دِل آسہِ ہمیشہِ آسان رۄب سٕنٛدِس گرس سۭتۍ جُڑِتھ۔ یِہوٚے گوٚو معنوی تعمیٖر۔ مسجد آباد کرٕنۍ۔ ییٚلہِ نہٕ ژٕ مسجد گژھکھ، ژےٚ گژھی نہٕ قرارٕے یُن۔ ییٚلہِ نہٕ ژٕ مسجد منٛز حٲضِر گژھکھ، ژےٚ گژھی نہٕ سکوٗنٕے یُن۔ کیٛازِ سکوٗنٕچ جاے چھِ، قرارٕچ جاے چھِ۔ پیغمبر صلی اللہ علیہ وسلمو فرمو نا، فرمووُکھ، رۄبس چھِ یہِ جاے پسند، یہِ چھِ محبوب جاے کائناتو اندرٕ، یتھ جایہِ مسلمانو مسجد آسہِ بُنیاد ترٲومٕژ۔ وَأَبْغَضُ الْبِلَادِ إِلَى اللَّهِ أَسْوَاقُهَا، اور ناپسندیدٕ جاے تمام روئے زمین اندرٕ ربِ کائناتس، یِمن جاین مسلمانو بازر آسن تھٲومٕتۍ سجٲیِتھ، بنٲوِتھ۔ بازرس اندر چھُ آسان شیطان رقص کران، مگر مسجد منٛز چھُ اطمینان، مسجد منٛز چھُ سکوٗن، مسجد منٛز چھُ قرار۔ فرمون صحابی اکھ چھُ بازرس اندر نیران، بازرس اندر چھُ لُکن وٕچھان، کران خرید و فروخت، ہٮ۪نہٕ کٕننٕکۍ معاملات، لین دینٕکۍ معاملات۔ تٲجر چھُ پنُن سامان کٕنان، خریدار چھُ پنُن سامان ہٮ۪وان۔ یہِ صحابی چھُ یِمن مسلمانن اتھ ہجومس ونان، اے لوٗکو، اے مسلمانو، تُہۍ چھِوا ییٚتہِ بازرس اندر پنُن پان لین دینس سۭتۍ، خرید و فروختس سۭتۍ آوٕرۍ کٔرِتھ؟ ہوٚتہِ چھِ مسجد اندر سۄ وراثت یِوان تقسیٖم کرنہٕ، ہوٚتہِ چھِ مسجد اندر سۄ وراثت یِوان بٲگراونہٕ، یۄس وراثت پتھ کُن ترٲو محمد رسول اللہ صلی اللہ علیہ وسلم۔ بٲگراونُک یُتھ أسۍ بوزان چھِ نا، یکدم چھِ أسۍ لاران۔ اگر ییٚتہِ تہِ آسہِ ہا ویٖری صٲبن اوترٕ شیر باغ ووٚنمُت، أسۍ تہِ بٲگراوو کینٛہہ، ییٚتہِ آسن جایی۔ مگر ییٚتہِ ما چھُ بٲگراوُن؟ ییٚتہِ چھُ مُسلمانن دعوت آمٕژ دِنہٕ، ہے، ہٮ۪تھ ییٖزیو پنُن مال، پنُن حلحال، پوٗنٛجی۔ کیازِ ٲخرت کِس گرس خٲطرٕ تھٲیزیو أزۍ تیٲری کٔرِتھ۔ مسجدن ہٕنٛز بُنیاد، ادارن ہٕنٛز بُنیاد، مسافر خانٕچ بُنیاد، یہِ چھُ ٲخرتُک گرٕ آباد کرنُک مۄلُل موقعہٕ۔ دپان برونٛہہ برونٛہہ پٔکِو مُسلمانو، یپٲرۍ یپٲرۍ جاے خٲلی چھِ، اتٮ۪تھ اتٮ۪تھ بیٚہمو، تاکہِ یِنہٕ والٮ۪ن مُسلمانن گژھِ نہٕ بیٚہنس یِنس اندر کانٛہہ دِقت انشاءاللہ۔ ہوٚتہِ ہسا چھِ مسجد منٛز یِوان وراثت تقسیٖم کرنہٕ، یۄس پتھ کُن ترٲو محمد رسول اللہ۔ ییٚلہِ یِمو صاحبو بوٗز وراثت یی بٲگراونہٕ، یِمو ترٲو لین دین أتی، یِمو ترٲو تجارت أتی، یِم لارے مسجد کُن۔ مسجد منٛز وٕچھ نہٕ یِمو بظٲہر کانٛہہ چیٖزا بٲگراونہٕ یِوان کِہیٖنۍ۔ یِم آیہِ واپس، أمِس صحابیَس چھِ پرٛژھان، اے صاحبہ، ژےٚ ووٚنُتھ اَتہِ چھِ یِوان وراثت بٲگراونہٕ، اَتہِ نَے وٕچھ نہٕ اَسہِ بظٲہر کانٛہہ چیٖزا بٲگراونہٕ یِوان کِہیٖنۍ۔ فرمونکھ، اَتہِ کیٛاہ وٕچھِو مسجد منٛز؟ یِمن ٲس راے اَتہِ بٲگراین بستر، کیٛاہ حظ؟ بانہٕ، پلو، گریلو سامان، تی یا؟ اَسہِ چھُنہ باسان ییٚتہِ یی۔ اَتہِ کیٛاہ وٕچھِو مسجد منٛز؟ اَتہِ وٕچھ اَسہِ کینٛہہ صاحب ذکر و اذکارس اندر مشغول۔ اَتہِ وٕچھ اَسہِ کینٛہہ صاحب حلقہ درسس اندر محو مشغول۔ أڑۍ صاحب وٕچھ اَسہِ اَتہِ تلاوت قرآنس اندر مشغول۔ فرمویکھ، مسلمانو، یِہے چھِ وراثت یۄس پتھ کُن گوٚو ترٲیِتھ محمد رسول اللہ۔ لہذا مسجد ہُنٛد دوٚیِم عظیٖم مقصد یُس زن سوسایٹی سماج خٲطرٕ چھُ، اصلاح کر گژھِ؟ ییٚلہِ مسجد بنہِ، اتھ مسجد اندر گژھن درس و دروس، مردن خٲطرٕ پروگرام، پننٮ۪ن ماجن مستوراتن خٲطرٕ پروگرام، ادے تھاوو أسۍ اُمید انشاءاللہ سٲنۍ نونہال گژھن دینی تعلیٖمہِ سۭتۍ سرفراز، سانٮ۪ن گرن تہِ آسہِ انہِ اخلٲقی بہار پروردگار، اور سٲنِس سماجس تہِ انہِ عقٲیدو لحاظ، اعمالو لحاظ، اخلاق لحاظ بہار ذاتِ پاکِ حضرت اللہ۔ اللہ تعالیٰ ہس کرو زارٕ پارٕ، پروردگارا، یِم مسلمان دوٗر و نزدیٖک پٮ۪ٹھ یورٕ آیہِ، سارنٕے ہٕنٛز حٲضری کر قبوٗل پننہِ دربار۔ عرشہِ والہِ رۄبا، سٲنۍ جٲیز حاجت کر روا، سٲنۍ نیک مطالبات کر روا۔ اسہِ اندر یِم پریشان، تِہنٛز پریشٲنی کاس۔ اسہِ اندر یِم بیمار، تِمن سوز شفا۔ یِم بے اولاد، تِمن سوز اولاد۔ عرشہِ والہِ رۄبا، یہِ اسہِ پوٚر تہٕ بوٗز، تتھ پٮ۪ٹھ دِ عملہِ ہُنٛد توفیق۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.